السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انا للہ و انا الیہ راجعون۔ بہرحال، یۄس یہِ خبر وٕنی آیہِ اِجگامَس منٛز، اَچھِ گامَس منٛز یہِ حوادث آو پیش، یُس یہِ میون بوے، میون برادر عزیز، یِم اَچھِ گامَس منٛز چھِ روزان۔ بہرحال، یِہُنٛد موتٕچ خبر آیہِ کہِ اچانک ہسا ٲسۍ یِم سرٛان کران تہٕ اور یِمو کوٚر رحلت ییٚمہِ دُنیا درٛاے۔ یعنی أسۍ وَنو، حوادث آو پیش۔ جوان مرگ چھِ واللہ واریاہ سخت آسان۔ یہِ زانہِ امام حسین۔ اگر نہٕ کربلا اَسہِ نظرن تل آسہِ، مےٚ چھَنہٕ پَے کیٛاہ آسہِ اکھ موج کران، یُس اہلِ بیتن ہُنٛد مانن واجِنۍ آسہِ، کیٛاہ آسہِ اکھ مول کران، کہِ مول آسہِ زِندٕ اور جوان بچہٕ آسہِ مزارس منٛز قبر کڑان۔ سخت چھُ، سخت چھُ۔ یِہوٚے چھِ اِنسانَس زِندگی۔ یَتھ دُنیا چھُ فنا گژھن وول، فنا گژھن وول۔ کِہیٖنۍ چھَنہٕ روزن وول ییٚتہِ۔ فقط اگر روزُن آسہِ پیار، محبت، شفقت، نیک نیتی، یہِ اَصٕل عمل آسہِ کٔرمٕژ، تہِ آسہِ روزن وول۔ مگر یُس تُہۍ یہِ سکریٖنَس پٮ۪ٹھ چھِو نہ وٕچھان، جوانو، اِنسان گژھِ ییٚتٮ۪ن، چھِنہ وَنان، أکۍ سُنٛد مَرُن گژھِ بیٚکِس خٲطرٕ عبرت آسُن، تعجب آسُن، کہِ یِہوٚے چھِ اِنسان سٕنٛز زِندگی۔ پَیی چھَنہٕ، بہٕ چھُس کَتھ وٕنکٮ۪ن کَران، دوٚیِم کَتھ ہٮ۪کا بہٕ کٔرِتھ؟ بِاذنِ خۄدا، یہِ تہِ بہٕ کَران چھُس، بِاذنِ خۄدا۔ وَیلا، مےٚ چھَنہٕ پَے بہٕ کَتٮ۪ن کیٛاہ گژھِ۔ کیٛاہ فٲیدٕ چھُ وۄنۍ؟ اِنسان آسہِ حسد، بغض، کیٖنہٕ، سورُے چھُ أمِس ییٚتہِ ترٛاوُن۔ پَتہٕ چھُس یِمَن چیٖزَن ہُنٛد جواب دیُن۔ یہِ نیک نیتی خۄداے سٕنٛدِ خٲطرٕ، اہلِ بیتَن ہٕنٛدِ خٲطرٕ کانٛہہ کٲم انجام دی، تی لَگٮ۪س بکار۔ کَتہِ آسہِ ہا أمۍ، ییٚمۍ یُس یہِ درٛامُت اوس یَتھ گرمَس منٛز سرٛان کَرنہِ، کَتہِ آسہِ أمۍ زونمُت کہِ مےٚ یی موت اَتٮ۪ن؟ نہ، بے شک، کُلُّ نفسٍ ذائقۃ الموت، ہر کٲنٛسہِ چھُ موتُک پیالہٕ چیوٚن، مگر یُتھ موت گژھِ نہٕ یُس اچانک آسہِ۔ کیٛازِ؟ سورہ روٗمَس منٛز، سورہ آلِ عمرانَس منٛز 102 آیت، سورہ روٗمَس منٛز 29 پٮ۪ٹھ 30مِس آیتَس منٛز چھِ خۄداے وَنان پانَے، پناہ مٔنٛگِو یِمَن اچانک حوادثن۔ یہاں تک کہ پیغمبر صٲب اوس وَنان، خۄدایا، نجات دِ اَمہِ اچانک موتہٕ نِش، اَمہِ مرگہٕ نِش دِ نجات، یُس اچانک چھُ یِوان اِنسانَس۔ اچانک چھِ یِم حٲدثہٕ گژھان پیش، اچانک چھِ اَسہِ پٮ۪ٹھ بَلایہِ نٲزِل گژھان، یَتھ منٛز دعایہِ کُمیلَس منٛز امیر المومنین وَنان چھِ، خۄدایا، مےٚ کٔری تِم تِم گۄناہ، ییٚمہِ سۭتۍ مےٚ پٮ۪ٹھ بَلایہِ نٲزِل گٔے، ییٚمہِ سۭتۍ میٛانیو کارنامو، ییٚمہِ سٕنٛدِ پٮ۪ٹھ مےٚ دُعا تہِ چھُنہٕ وۄنۍ قبوٗل گژھان، مےٚ پٮ۪ٹھ چھِ سخت عذاب تِمو گۄنہو سۭتۍ یِمو مےٚ کٔرۍ، یِم بہٕ بار بار کران چھُکھ، مگر ژٕ چھُکھ زانان، ژٕ چھُکھ ستار العیوب۔ اَوَے ٲسِو پنٛنِس پانَس، پنٛنٮ۪ن لُکَن، پنٛنٮ۪ن حق و ہمساین ہٕنٛدۍ عٲبَن پردٕ تھاوان، پردٕ پوشی ٲسِو کران۔ کیٛازِ موت چھِ یی، یہِ چھِنہٕ دِوان پَتہٕ فُرصت اَکھ سیکنڈ تہِ۔ پناہ گژھِ مےٚ خۄدایَس، گژھِ مےٚ خۄدایا، مےٚ دِ مرنہٕ برونٛٹھ توفیٖق کہِ بہٕ کَرٕ توبہٕ، بہٕ کَرٕ توبہٕ۔ خۄدایا، بے توبہٕ، بے ایمان گژھِ نہٕ مَرُن، توبہٕ کَرٕ خۄدایا، استغفار روز کران خۄدایا۔ مگر خۄدایا، کِتھ کٔنۍ آسہِ یہِ پَتہٕ وۄنۍ، کِتھ کٔنۍ کَرِ، کۭژاہ قبر کَڑِ یہِ جوان؟ مگر دَپان وَننہٕ کِنۍ چھِ کۄہرام چھِ تَتہِ ییٚتہِ یِم روزان چھِ۔ مےٚ اوس دوس اَکھ فون کران، واللہ پھُٹ مےٚ سٮ۪ٹھاہ دِل۔ ییٚلہِ اِنسان وٕچھان چھِ یِم جوان، یِم مرگ، تعجب چھُ اِنسانَس کران، خۄدایا، کیٛاہ چھِ سٲنۍ زِندگی؟ 10 ؤری، 20 ؤری، کانٛہہ نیران 20 ؤرِیَن منٛز، کانٛہہ نیران 30 ؤرِیَن منٛز، کانٛہہ نیران 60 ؤرِیَن منٛز، پَیی چھَنہٕ اِنسانَس زِندگی کیٛاہ چھِ۔ مگر عزادارو، جوانو، حسین سٕنٛدۍ مانَن والیو، یِم ایامِ عزا چھِنہ، کۭتیٛاہ غنیٖمت، کۭتیٛاہ خۄش نصیٖب چھِ۔ خۄدایَس کَرو دُعا، وسیٖلہٕ تہٕ شفیع اَنوس، دَپوس، یِم تہِ ژےٚ وٕنیُک تام یِم جوان نیٖتھکھ، ییٚمہِ دُنیا نیٖتھکھ، خۄداے چٲنۍ مرضی ٲس، مگر قسم چھی جوان علی اکبر علیہ الصلوۃ والسلام سُنٛد، یِہٕنٛز قبر کٔرۍ زِ پرنوٗر۔ بیٚیہِ یُس آز یہِ جوان نیوٗتھن، یہِ ذیٖشان صٲب، پروردگارا، أمۍ سٕنٛز قبر کٔرۍ زِ پُرنوٗر۔ بیٚیہِ کٔرۍ زِ یِم أمِس گرٕ وٲلۍ چھِ، حق ہمساے چھِ، رشتہٕ دار چھِ، اہل و عیال چھِ، بپاسِ علی اصغر علیہ الصلوۃ والسلام، بپاسِ صبرِ زینب کبریٰ سلام اللہ علیہا، أمۍ سٕنٛدٮ۪ن گرٕ والن کٔرۍ زِ صبرِ جمیٖل عطا۔ مخصوٗص یۄس أمِس موج چھِ، مخصوٗص یُس أمۍ سُنٛد والدِ گرامی چھُ، پروردگارا، بپاسِ امام زین العابدین، تٔمِس صبوٗر امام سجاد سٕنٛدۍ، ییٚمۍ یوٗتاہ صبر کوٚر، پروردگارا، تٔمۍ سٕنٛدی پاس کٔرۍ زِ أمۍ سٕنٛدِس مٲلِس ماجہِ کٔرۍ زِ صبرِ جمیٖل عطا۔ یِہنٛدِس محلس، یِہنٛدِس علاقس کٔرۍزِ صبرِ جمیل عطا تہٕ أمۍ سٕنٛز قبر کٔرۍزِ پُر نوٗر۔ تہٕ پروردگارا، یِم تہِ وُنیُک تام نیٖتھکھ سٲنۍ اموات ارواح، سارنٕے کٔرۍزِ اہلِ بیتن ہٕنٛز زیارت شفاعت نصیب۔ بیٚیہِ دیٖزِ پروردگارا جناب زہرا سلام اللہ علیہا وصی تہٕ شفیع۔ بیٚیہِ دیٖزِ یِمو اچانک حوادثو نِش نجات دیٖزِ، امہِ جوان مرگہٕ نِش دیٖزِ نجات۔ پروردگارا، قسم چھِ بطفیلِ سید الشہداء ابا عبداللہ الحسین، اسہِ نیٖزِ ییٚمہِ دُنیا منٛز با توبہٕ با ایمان۔ بہرحال جوانو، ییٚتٮ۪ن کرٕ بہٕ یِژٕے یٲژ کتھ کہِ انسان گژھِ ییٚتٮ۪ن تعجب کھیوٚن امہِ جوان مرگہِ نِش۔ یہِ گژھِ انسان یاد تھاوُن، بہٕ درٛاوُس یورٕ، کیٛاہ پتہ اورٕ یِما نہ یِما۔ یِہوٚے چھِ انسان سٕنٛز زندگی۔ مگر اگر وۄنۍ بکار یِیَس، اکار یِیَس، أمۍ سٕنٛز نیکی یی پھِرنہٕ، أمۍ سُنٛد اصل یی پھِرنہٕ۔ اگر خدا نخواستہ أمۍ انسانن بُرٕ بلایہِ زندگی منٛز آسن بہرا روی پھٲلٲومٕژ، بہرا روی کامہِ کرِمژ، ہمیشہِ أمِس ونان، زندے ونان أمِس دُنیاہسٕے منٛز، ہے، یہِ اوس فلان، أمۍ سٕنٛدۍ کار ٲسۍ بد۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ طوٗلہِ تحریٖکس منٛز یِمو اصل کوٚر، یِمو اصل پیغام واتنوو، یِمو دیٖنس یٲری کٔر، ہمیشہِ چھِ وٕنکٮ۪ن دیٖنس بقا تِم یٲری کرن والٮ۪ن ہُنٛد گیٖت گٮ۪وان أسۍ۔ أسۍ چھِ ہمیشہِ تِہٕنٛز، یعنی تِمن پٮ۪ٹھ فخر کران، تِمن مثال یِتھ کٔنۍ کہِ شہدائے اسلام چھِ، تِمن پٮ۪ٹھ فخر کران۔ موت چھُ یُتھ منٛگو خۄدایس، خۄدایس دپوس، خۄدایا، یہِ زندگی یۄس ژےٚ دِژٕتھ، یہِ دِ پننِس فرمان بردار اتھ منٛز دِ گُزارنُک توفیق، تاکہِ بہٕ کرٕ چانہِ فرمان بردٲری۔ پروردگارس گژھن یِم دُعا عاجزانی طریٖقس منٛز گژھِ خۄدایس نمازن پٮ۪ٹھ منٛگُن، خۄدایا، با توبہٕ با ایمان نیٖزِ۔ پروردگارا، توٚتس تام نیٖزِ نہٕ موت، یوٚتس تام نہٕ ژٕ گژھنم رٲضۍ، یوٚتس تام نہٕ اہلِ بیت گژھنم رٲضۍ۔ تہٕ جوانو، انسان گژھِ ییٚتٮ۪ن سورُے ترٛاوُن، شخص پرستی ٲسِن، کٲنٛسہِ ہُنٛد، تتہِ کیٛاہ یی بکار؟ عملِ صالحہ۔ اگر نیک نیتن خالصتاً خۄدا تہٕ 14 معصومن ہٕنٛدِ خٲطرٕ آسن کٲم کٔرمٕژ، تہِ یِیَس بکار۔ موت نہ چھُنہٕ پتہٕ فرصت دِوان، موت چھُنہٕ پتہٕ دِوان فرصت۔ موت کتہِ دِ انسانس، یُس یورٕ گوٚو، یُس قبرس ژاو، یُس مزارن ژاو، یُس یِمن وٕنکٮ۪ن یِم قبرن منٛز وقتہٕ اکھ گوٚو ژامتِس، تِم کتہِ درٛاے پتہٕ واپس؟ تِم کرن پتہٕ عملِ صالح، تِم کرن نیک نیتی، تِم کرن پتہٕ دیٖنِ اسلامس یٲری، تِم کرن خدمت، تِم مرن اصل اصل، تِم مرن شہادتُک موت۔ یہِ چھُ انسانس اصل فرصت۔ یہِ فرصت چھِ غنیمت زانٕنۍ۔ وما خلقت الجن والانس الا لیعبدون۔ پروردگارن کٔرۍ أسۍ خالق تاکہِ أسۍ کرو تٔمۍ سٕنٛز عبادت۔ عبادت چھَنہٕ وۄنۍ نٮ۪ماز یٲژ پرٕنۍ، عبادت چھِ اصل پیغام واتناوُن، اصل خدمت کرو، اصل کٲم کرو، یتیٖمن تھاوو پنُن اتھٕ پٮ۪ٹھ، یِم مسکیٖن چھِ، لاچار چھِ، بے بس چھِ، یِمن تھاوو اتھٕ پٮ۪ٹھ، دیٖنِ اسلامس کرو یٲری، دُشمنانن سۭتۍ روزو، بیزٲری کرو تِمن سۭتۍ۔ بہرحال، پروردگارس کرو یِہوٚے دُعا، پروردگارا، یِمو مرگہٕ نِش، امہِ نِش دیٖزِ نجات، اور پروردگارا، اسہِ بنٲیزِ پنُن فرمان بردار، دُنیا و آخرتس منٛز کٔرزِ پنٕنۍ شفاعت، زیارت نصیب، امان دیٖزِ پروردگارا تمہِ دۄہ نِش، ییٚمہِ دۄہ حساب لگہِ چٲنِس بارگاہس منٛز۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔